السلام علیکم دوستو۔ دوستو، تۄہہِ چھُ معلوٗم زِ راتہٕ پٮ۪ٹھ کٲفی محنت کٔرِتھ چھُس بہٕ تۄہہِ برونٛٹھ کَنہِ یِم کینٛہہ اِمپاٹنٹ ویٖڈیوز شیئر کران، یُس زن اچانک یہِ کوثرہ جان، یۄس زن شِہِل پورِ روزان ٲس اور ییٚمۍ سُنٛد خانٛدر زن ہرناگ سایڈس اوسُکھ کوٚرمُت۔ دوستو، أمۍ سٕنٛز اچانک یۄس زن ڈیتھ سپدے، ییٚمیُک نہٕ وٕنۍ أسۍ پوٗرٕ کنفرم سان ہٮ۪کو ریٖزن ژھٲنٛڈِتھ کینٛہہ۔ وٕنکٮ۪ن کرو أسۍ اکھ فون ریکارڈنگ تۄہہِ برونٛٹھ کَنہِ پلے، یۄس زن کوثر جانٕنۍ، یۄس زن ہش چھِ، تٔمۍ سٕنٛز فون ریکارڈنگ لیٖک سپدے، وائرل سپدے، اور یۄس زن بوزُن سانہِ خٲطرٕ بڑٕ اہم چھِ۔ دوستو، ویٖڈیو پلے کرنہٕ برونٛٹھ چھِ اَسہِ گُزٲرِش زِ تُہۍ کٔرِو سٲنۍ چینل لاجِکل اسلام سبسکرائب اور بیل آیکنس پٮ۪ٹھ تہِ کٔرِو آل کلک، تاکہِ مزید ویٖڈیو ہیٚکن تۄہہِ تام جلدی جلدی وٲتِتھ۔ اچھا، تہٕ اَسہِ ؤنۍ تو مسلہٕ کیٛاہ گوٚو حظ، یِتھ کٲٹھۍ، مطلب، لڑکی ہٕنٛز فیملی چھِ لگاوان ایلیگیشن تۄہہِ پٮ۪ٹھ حظ، کہِ یہِ حظ گٔے 7 رٮ۪تۍ وٲرۍ آز، مطلب، ماجہِ ہُنٛد۔ 7 رٮ۪تۍ گٔے اور، اَتہِ پٮ۪ٹھ گٔے حظ یہِ چھِ، مطلب، أمِس چھِ 3 دۄہ گٔمٕتۍ، 3 دۄہ گٔے أمِس آز صُبحٲے ڈیتھ حظ۔ سۄ چھِ أکِس خۄدایَس تہٕ بیٚیہِ پانَس سۭتۍ ماجہِ پتھرَن دۄن پَتہ۔ سۄ ٲس صُبحن دِژٕن مےٚ چاے، بہٕ ٲسٕس بٮ۪مار، دِژٕن ربڑ بوتل پانَس تہِ چیٚیِن چاے حظ۔ وۄنۍ درٛاس خانٛدار ڈیوٹی، أمِس دیُتُن ٹِفن بۄکٕس اَتھَس کٮ۪تھ نا۔ أمِس دوٚپُن، ژیر گوٚو، تٔمۍ دوٚپُس، بہٕ کیٛاہ ووٚتھُس۔ تٔمِس دیُتُن ٹِفن بۄکٕس اَتھَس کٮ۪تھ، تٔمۍ روٚٹ اَتھَس کٮ۪تھ، ہُمۍ پھیُر خانٛدارَن یُکُن بُتھ، آے بُتھِ وٲرۍ لگاونہٕ۔ بَس چھِ یِژٕے کَتھ دٔلیٖل، پَے چھُنہٕ باقٕے کِہیٖنۍ۔ یا گوٚو کُنہِ ساتہٕ سختی آسٮ۪س، کینٛہہ آسٮ۪س، سۄ چھِ اللہ تعالیٰ ہَس نِش جواب دیُن۔ بَس چھِ قٕصہٕ چھُ یُتُے۔ خانٛدارَس شیوٗرُن ٹِفنَس منٛز بَتہٕ حظ۔ تٔمِس دیُتُن اَتھَس کٮ۪تھ، سُہ درٛایو ڈیوٹی، دوٚپُن، بہٕ دِمَے یَپٲری گیٹ تہِ تہٕ تٔمِس دیُتُن اَتھَس کٮ۪تھٕے یوتَن اَکھ قدم کوٚڑُن تہٕ بَس أتھۍ سۭتۍ پیٚیہِ۔ بَس کَتھ چھِ، اگر تٔمِس سختی آسہِ، سانٮ۪ن روزِ معاشرَس منٛز خۄداے، سۄ چھِ پَتہ۔ تُہۍ ؤنۍتو مےٚ، زانٛہہ چھِ یِمن بٲژن دۄن پانہٕ ؤنۍ کنٹرورسی اوسمُت یا کُنہِ ساتہٕ چھُ نہ، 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 نہ۔ جھگڑٕ کینٛہہ گوٚمُت یِتھ پٲٹھۍ پیٚو کٕہٕنۍ وَنُن؟ جھگڑٕ نہٕ، کٕہٕنۍ جھگڑٕ نہٕ، کانٛہہ نہٕ۔ حالانکہ یِمے چھِ کران، مگر اَسہِ ٲس نہٕ، اَسہِ ٲس کوٗر، اَسہِ کیٛاہ کرہو تٔمِس سۭتۍ جھگڑٕ؟ یِم چھِ وۄنۍ لدان یِم زانٛنہ۔ وۄنۍ چھِ سۄ رۄبَس پَتہ۔ اگر سۄ ٲسٕس وۄنۍ وَنان، خۄدایا گٔژھتن زِندٕ، وۄنۍ تن پننہِ اَتھٕ، مےٚ کیٛاہ اوس، پننہِ ٲس۔ وۄنۍ کیٛاہ وَنو، لُکہٕ کوٚت چھِ اَنہِ گوٚٹ۔ أمِس چھِ وۄنۍ موج غلط۔ بہٕ کیٛاہ وَنہٕ؟ بہٕ کیٛاہ وَنہٕ؟ سۄ چھِ وۄنۍ اِلزام لاگان، سۄ چھِ خۄدایَس پَتہ۔ یُتھ تٔمِس آرام، تیُتھ ٲسِن میٛانٮ۪ن کورٮ۪ن، یُتھ تِمَن گژھِ۔ یہِ کیٛاہ چھِ بیٛاکھ نۄشہِ تہِ، یہِ تہِ ؤنۍ تن، دٔپۍ تن، نہ کینٛہہ سختی چھِ اَسہِ، کینٛہہ چھِ۔ کِہیٖنۍ نہٕ، نہ، نہ۔ اوترٕ اوسُس تِلہٕ پیوٚت کوٚڑمُت، اوسُس خانٛدارٕے پَتہٕ پھیران ٹٮ۪سٹَن، شامَن آیَس پَتہٕ مالِنۍ ییٚلہِ أسۍ تھیٹرَس منٛز ژٲنِکھ۔ أمۍ دوٚپُس، یہِ اوسُس دَپان، دوٚپنَس، ژٕ بیٚہہ، اگر گَرِ آسٮ۪کھ بِہِنۍ، وۄنۍ چھے ژےٚ پَنُن تسلی یِوان ماجہِ نِش، کینٛہہ چھُنہٕ پَرواے، چون حق چھُ مے لاگُن۔ تِمَن چھُنہٕ چانٮ۪ن مالٮ۪ن حق کہِ ژےٚ لٔگۍ تَنے خبر کوٗتاہ۔ ژےٚ لٔگۍ، وۄنۍ کیٛاہ کَتہِ بیٚیہِ دِیَس؟ نہ، یِمَن اوس پوسٹ مارٹم یُس گوٚو، سُہ کٕمو کرنوو حظ؟ سُہ کرنوو تِموٕے۔ اچھا۔ تِموٕے۔ ییٚمہِ ساتہٕ تُہۍ ہاسپِٹل نِوٕ، أمِس ٲسا گرے ڈیتھ گٔمٕژ کِنہٕ یہِ ووت ییٚلہِ ہاسپِٹل ووت؟ نہ، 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 أمِس اوس شاہ کھسان، أسۍ ٲسۍ دِوان یہِ، دِژ اَتھ ہاٹَس پمپ ومپ، پَتہٕ بٔر گاڑِ تَمہِ ساتہٕ تہِ ٲس تَتہِ أچھ یَلہٕ۔ ٲس کینٛہہ، مگر کَتھ ٲس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ پَتہٕ چھِ أمِس ہسپتال وٲلِتھ وٲتِتھ گٔے سۄ کِنہٕ وَتہِ گٔے، سۄ چھَنہٕ پَتہ کینٛہہ، خۄداے سُنٛد۔ پَتہٕ لٔج تِمن ووٚنوٕ تۄہہِ؟ دوستو، وۄنۍ ہٮ۪کو نہٕ أسۍ کنفرم سان اَمہِ مسلُک حل ژھٲنٛڈِتھ کینٛہہ، لیکن تۄہہِ چھِ پتہ زِ پوسٹ مارٹمُک رپورٹ یِتھٕے پگاہ گژھِ ییٚمی چینل لاجِکل اسلام ذٔریعہٕ پوسٹ مارٹمُک رپورٹ تہِ وائرل، اور سۭتۍ سۭتۍ نیرِ تمام مسلُک حل اور کُس چھُ سزاوار تہٕ اور کُس چھُ بے گۄناہ۔